اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class third, subject Kashmiri, date چھُ آز 4/9/2020۔ ٹاپک اوس اَسہِ لالہٕ، چوٗنٛکہِ ریمیننگ لیسن۔ وۄنۍ چھِ اَسہِ اَمِکۍ سوال کَرٕنۍ۔ لالہٕ چھُ اَسہِ پوٚرمُت۔ اَمہِ کٮ۪ن سوالن لیکھُن چھُ جواب۔ سوال نمبر 1 چھُ میانیو گوٚبرو، گامہٕ وٲلۍ کوٚت ٲسۍ گٔمٕتۍ؟ ییٚمہِ وقتہٕ رٮ۪تہٕ کول اوس، گامہٕ وٲلۍ ٲسۍ دوٗر کھہن منٛز گٔمٕتۍ۔ اَتھ چھُ لیکھِتھ جواب، گامہٕ وٲلۍ ٲسۍ دوٗر کھہن منٛز کٲم کران۔ سوال نمبر 2 چھُ، ژامن کٔمۍ نی؟ تۄہہِ چھا یِوان سمجھ؟ شاباش، اصل بچہِ۔ ژامن کٔمۍ نی؟ ژامن نی برٛاریو۔ ژامن کٔمۍ نی؟ ژامن نی برٛاریو۔ سوال نمبر 3 چھُ، برٛٲرۍ ٲسیا بیکل کِنہٕ گاٹٕلۍ؟ وارٕ تھٲیزیو خیال، مگر برٛٲرۍ چھِ درٛامٕتۍ بیکل۔ ییٚلہِ تِم ژونس کُن لٔگۍ، چھۄکہٕ لد گٔے، ژامن کٔمۍ نی؟ جوٗن دِتھ گانٹہِ گٔے نا، تِم درٛاے بیکل۔ شاباش۔ سوال نمبر 4 چھُ، لالٕچ کرن وٲلِس چھا فٲیدٕ واتان کِنہٕ نۄقصان؟ یُس تہِ کانٛہہ اِنسان لالٕچ کرِ، یہِ چھُ گژھان نۄقصانس کُن۔ وارٕ گژھِ تھاوُن یاد، یُس تہِ آسہِ، شُر آسہِ، لۄکُٹ آسہِ، بوٚڑ آسہِ، زٔنۍ آسہِ، موٚہنیوٗ آسہِ، یُس تہِ کانٛہہ لالٕچ کرِ، لالٕچ گژھِ نہٕ زندگی منٛز کرٕنۍ، لالٕچ گژھِ کرٕنۍ بس خۄدایَس تہٕ خۄداے سٕنٛز رسوٗل صلی اللہ علیہ وسلم سٕنٛز۔ اللہ تعالیٰ تھٲینو وارٕ۔